الرحمن الرحيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأمر أهلك بالصلاة واصطبر عليها، لا نسألك رزقا، نحن نرزقك، والعاقبة للتقوى. وقال تبارك وتعالى: إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللہ تعالیٰ ہن چھُ اَسہِ سارنٕے حضراتن ایمانٕچ دولت عطا کٔرمٕژ اور أسۍ سٲری چھِ پننِس پانس مُسلمان ونان۔ مُسلمان آسنُک معنی گوٚو فرمانبردار۔ اللہ تعالیٰ سُنٛد، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد، یہِ گوٚو مُسلم آسنُک معنی۔ مُسلم چھُ آسان سراپا مُطیع و فرمانبردار پننِس خالق تہٕ مالکہٕ سُنٛد، تَمہِ قانوٗن مُطابق، تَمہِ منشا مُطابق اور تٔمِس نبی سٕنٛدِ طریٖقہٕ مُطابق چھُ مُسلمان زندگی گُزاران۔ اگر وۄنۍ مُسلمانس منٛز اطاعت خداوندی آسہِ نہٕ کینٛہہ، تٔہنٛدِ زندگی منٛز قانوٗنِ شریعت آسہِ نہٕ کینٛہہ، تٔمۍ سُنٛد گران، تٔمۍ سُنٛد کلام، تٔمۍ سُنٛد اُٹھک اور بیٹھک، تٔمۍ سُنٛد خوشی و غمی اگر شریعت و سُنت مُطابق آسہِ نہٕ کینٛہہ، تہٕ سُہ چھُنہٕ کامل مُسلمان کینٛہہ۔ کامل مُسلمان بننہٕ خٲطرٕ چھُ اِنسانس کامل اطاعت پٮ۪وان اختیار کرٕنۍ، ادے چھُ اِنسان کمالس واتان، ورنہ چھُ سون ایمان ناقص، أسۍ چھِنہٕ تیٚلہِ کامل مُسلمان کینٛہہ۔ تہٕ بہرحال، اللہ تعالیٰ تہِ چھُ اَمی کامل اسلام اپناونٕچ اَسہِ دعوت دِوان۔ واریاہن جایَن چھُ قرآنِ پاکس منٛز، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔ اے ایمان والیو، تُہۍ کٔرِو خۄداے تہٕ خۄداے سٕنٛدِس نبی سٕنٛز دعوت قبوٗل، اس لیے کہِ تَتھ دعوتس منٛز چھُ تُہنٛز زندگی چھُپِتھ۔ سۄ دعوت کۄس ٲس؟ مُکمل دیٖنٕچ۔ اتٮ۪ن چھُ ما عام، اتھ ماس منٛز چھِ تمام دیٖنٕکۍ شعبہٕ دٲخل، چاہے تِم عقاید ٲسِن، تِم عبادات ٲسِن، تِم معاملات ٲسِن، معاشرت ٲسِن یا اخلاقیات ٲسِن، تمام شعبہٕ چھِ اتھ ماہس منٛز دٲخل۔ امیُک معنی گوٚو، اللہ تعالیٰ چھُ مُکمل اسلام، مُکمل دیٖن اختیار کرنٕچ اَسہِ دعوت دِوان۔ اور اگر اِنسان مُکمل دیٖن اختیار کرِ، اللہ تعالیٰ فرماوان، اتھ مُکمل دیٖنس منٛز چھِ تُہنٛز حیات پوشیدہ، تُہنٛز حیات چھِ اتھ منٛز چھُپِتھ۔ کۄس حیات؟ بظٲہر چھِ أسۍ باسان، أسۍ چھِ سٲری حیاتٕے۔ البتہ اگر آسان الفاظ منٛز ونو، یُس بے دیٖن، سُہ چھُنہٕ حیات کینٛہہ، تٔمِس چھَنہٕ زندگی حٲصِل کینٛہہ۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ جہنمین متعلق فرماوان کہ لا یموت فیہا ولا یحیا، تِم جہنمی نہ گُزارن زندگی، نہ آسن تِم زندٕ، ولا یموت، اور نہ مرن تِم، یعنی موت و زندگی درمیان آسہِ تِہنٛز زندگی۔ یتھ زندگی منٛز نہٕ عیش و آرام آسن، یتھ زندگی منٛز نہٕ لطف تہٕ سکوٗن آسہِ، تتھ زندگی ہٮ۪کو نہٕ زندگی ؤنِتھ کینٛہہ۔ بہرحال، اس لیے چھُ اللہ تعالیٰ انکار کران تِہنٛزِ زندگی، لا یموت، نہ مرن تِم جہنمس منٛز، ولا یحیا، نہ گُزارن زندگی، یعنی اتھ موت و زندگی درمیان آسہِ تِہنٛز زندگی۔ معلوم سپدِ بے دیٖنس چھِ زندگی حٲصِل کینٛہہ، یہِ چھُ اکھ زندٕ لاش کھڑا۔ یِمن تہِ دیٖن زندگین منٛز چھُنہٕ کینٛہہ، چاہے تِم کۭتیاہ تہِ مالدار چھِ، تِم چھِنہٕ حیات کینٛہہ، تِم چھِ ممات، تِم چھِ موٗدمٕتۍ، اس لیے کہ بہرحال یِم چھِ زِنٛدٕ لاشہِ۔ اَڑِ زِنٛدٕ لاشہِ چھِ دُکاندٲری کران، اَڑِ زِنٛدٕ لاشہِ چھِ تجارت کران، اَڑِ زِنٛدٕ لاشہِ چھِ سکوٗل و کالج گژھان۔ حیات چھُ سُہ اِنسان ییٚمِس زندگی منٛز دیٖن آسہِ۔ کفارن متعلق آو فرماونہٕ، افمن کان میتا، کیٛاہ تِم ٲسۍ نا موٗدمٕتۍ کینٛہہ؟ تِم ٲسۍ نا بالکل ممات کینٛہہ۔ پتہٕ کیٛاہ کوٚر؟ فَأَحْيَيْنَاهُ، اَسہِ کٔر تِمن زندگی عطا۔ ییٚمہِ ساتہٕ تِمن دیٖن اوس نہٕ کینٛہہ، اسلام اوس نہٕ نصیٖب کینٛہہ، اللہ تعالیٰ فرمان تِم ٲسۍ موٗدمٕتۍ، اور ییٚمہِ ساتہٕ تِمو ایمان قبوٗل کوٚر، ییٚمہِ ساتہٕ تِہنٛزِ زندگی منٛز اطاعت و فرما بردٲری آیہِ، اللہ تعالیٰ فرمان فَأَحْيَيْنَاهُ، امی اسلام کہِ دولت ذٔریعہٕ بخش اَسہِ تِمن زندگی۔ معلوم سپدیو دیندار چھُ حیات، بے دیٖن چھُنہٕ حیات کینٛہہ۔ تہٕ بہٕ حض عرض کران کہِ یتھ مکمل دیٖنس منٛز چھِ سٲنۍ مکمل کامیٲبی پوشیدہ۔ اس لیے چھُنہٕ ادھورا اسلام قبوٗل کرنس اللہ تعالیٰ اَسہِ دعوت دِوان کینٛہہ۔ بس نماز پٔرِو مسلمانو، اور پننٮ۪ن اولادن تھٲیِو فاطمہ تہٕ زینب ناو، اور پننٮ۪ن اولادن تھٲیِو عبداللہ تہٕ عبدالرحمان ناو۔ امیُک حکم آو نہٕ اَسہِ محض کرنہٕ کینٛہہ۔ اَسہِ چھُنہٕ خٲلی محض پننِس پانس لا الہ الا اللہ خٲطرٕ مطمئن گژھُن کینٛہہ، اور پننٮ۪ن اولادن تھاوو أسۍ اسلامی ناو، اور سٲنۍ اولاد شاید بنے مسلمان، یہِ چھُنہٕ کٲفی کینٛہہ۔ سانہِ زندگی منٛز اور سٲنِس گرانس منٛز گژھِ مکمل اسلام آسُن۔ یہِ چھُ دور فتنُک فسادُک چھُ، یتھ متعلق فرمو رسول پاک علیہ الصلوۃ والسلام، الصابر علی دینہ، یُس یتھ دورس منٛز دیٖنس پٮ۪ٹھ صابر روزِ، یعنی ڈٹ کر روزِ دیٖنس پٮ۪ٹھ، تٔمۍ سٕنٛز مثال چھِ تِژھٕے کالقابض علی الجمر، زن چھُ تٔمۍ پننہِ مُٹھی منٛز اکھ انگارہ تھوٚومُت۔ ورنہ چھُ بہرحال انسان دۄہ کھۄتہٕ دۄہ دیٖن نِش محروم گژھان۔ گۄڈٕ چھُنہٕ علم مسلمانن دیٖنس متعلق کینٛہہ۔ تہٕ سُہ قوم یتھ قومس پننِس ملتس اور پننِس مذہبس متعلق علم آسہِ نہٕ کینٛہہ، تتھ قومس چھُنہٕ پتہٕ زیادٕ ٹایمس بقا دُنیاہس منٛز یِوان تھاونہٕ کینٛہہ۔ سُہ قوم چھُنہٕ زیادس ٹایمس دُنیاہس منٛز موجود روزان کینٛہہ۔ بہرحال، مےٚ چھُ واریاہ چیٖز ذہنس منٛز یِوان، وقت چھُ مختصر آسان۔ بہٕ اوسُس اوترٕ أکِس بُزرگس نِش، تِمو فرموو تتہِ، اگر باطلس کانٛہہ قوم تہٕ کانٛہہ مذہب چھُ آسان مٹاوُن، گۄڈٕ چھِ تمہِ تعلیٖم نِش یِوان تِم تمہِ مذہبٕکۍ مانن وٲلۍ ناآشنا کرنہٕ، اور پتہٕ چھُ سُہ قوم بآسٲنی سان مٹان۔ آز اگر تُہۍ سٲرسٕے مسلمانن کُن نگاہ دوڑٲیِو، تقریباً چھِ 90% افراد یِم اسلام کہِ تعلیٖم نِش بالکل محروم چھِ، بالکل محروم۔ دُنیٲوی تعلیٖم چھِ بہرحال عروجس پٮ۪ٹھ، دُنیٲوی علوم چھِ مسلمان ہیٚچھان، ہر نوجوانس چھُ دُنیٲوی معلومات، مگر اسلامس متعلق چھنہٕ معلومات کینٛہہ۔ پننِس ربس سۭتۍ کم عقاید چھِ اسہِ، انبیاء کرامن متعلق کم عقید چھِ مسلمانس، آخرتس متعلق کیٛاہ عقید چھُ مسلمانس، امیُک اتا پتا چھُنہٕ اسہِ کِہیٖنۍ تہِ۔ أسۍ چھِ ییٚتٮ۪ن الحمدللہ دیندار۔ اگر أسۍ سٲری پننٮ۪ن پننٮ۪ن گرن نظر دِمو، سٲنِس گرس منٛز آسہِ نہٕ شاید اکھ فرد تہِ کینٛہہ ییٚمِس پنٕنۍ عقید معلوم آسہِ۔ اور أتھۍ پٮ۪ٹھ چھِ بُنیاد اسلامٕچ۔ اسلامٕچ بُنیاد چھِ عقایدن پٮ۪ٹھ، اعمالن پٮ۪ٹھ چھنہٕ بُنیاد کینٛہہ۔ ایمانٕچ بُنیاد چھِ عقایدن پٮ۪ٹھ۔ یُس اَسہِ اللہ تعالیٰ سۭتۍ عقیٖد وابستہٕ چھُ، انبیاء کرامس سۭتۍ، آخرتس سۭتۍ، تِم گژھن گۄڈٕ ٹھوس آسٕنۍ سانہِ زندگی منٛز۔ تہٕ بہرحال، اَسہِ آو مکمل اسلام اختیار کرنٕچ دعوت دِنہٕ۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے مسلمانو، مکمل مکمل تابعدار بٔنِو، مکمل مکمل گٔژھِو اسلامس منٛز دٲخل۔ یہِ نہٕ کینٛہہ کہِ نماز آسہِ، تجارت آسہِ خلاف شریعت، لباس آسہِ خلاف شرع، گرس منٛز اولاد آسہِ خلاف شریعت، نہ، تہِ چھُنہٕ مطلوب کینٛہہ۔ اسہِ آو مکمل اسلام اختیار کرنٕچ دعوت دِنہٕ۔ اور نجات تہِ چھِ أتھۍ پٮ۪ٹھ۔ ان الذین قالوا ربنا اللہ ثم استقاموا، ییٚمۍ ووٚن اللہ چھُ میون رب، پتہٕ ڈٔٹیو تِمن تقاضن پٮ۪ٹھ، تِہنٛدٮ۪ن احکامن پٮ۪ٹھ، تِہنٛدِ قانون مطابق زندگی گُزارُن، چاہے حالات موافق ٲسِس، چاہے حالات ناموافق ٲسِس۔ أسۍ مسلمان چھِ آز آسان انتظار کران، حالات ییٚلہِ موافق بنن اور پتہٕ بدلاو بہٕ پنٕنۍ زندگی، پتہٕ آسہِ میٲنۍ سٲرٕے ادا، میٲنۍ تجارت تہِ، میون دُکان تہِ، میون کاربار تہِ، میون اولاد تہِ، میون گران تہِ، اور میٲنۍ تمام زندگی ہٕنٛدۍ اکھ اکھ ادا آسہِ اسلام مطابق۔ مگر ذرا دِیِو حالات موافق گژھنہٕ۔ حالات والات چھِنہٕ موافق گژھن وٲلۍ کینٛہہ۔ حالات گژھن وۄنۍ مسلمانن خلاف دۄہ کھۄتہٕ دۄہ زیادٕ کھۄتہٕ زیادٕ۔ وۄنۍ چھِنہٕ حالات بہتر بنن وٲلۍ کینٛہہ۔ اس لیے کہ یِم پیشن گویی کرِ رسول پاک علیہ الصلوۃ والسلامو، بظاہر چھُ باسان حالات بنن نہٕ موافق کینٛہہ۔ اور یِم تہِ دور مسلمانن آیہِ آز تامتھ، تُہۍ ؤنۍتو مےٚ کانٛہہ تہِ دور تُلتو، صحابن ہُنٛد دور تُلِو، تابعینن ہُنٛد دور تُلِو، کمہِ ساتہٕ ٲسۍ مسلمانن حالات موافق؟ حالات چھِنہٕ موافق آسان کینٛہہ۔ یِمنٕے حالاتن منٛز چھُ انسانس ڈٔٹ کر پٮ۪وان روزُن، پنُن گرٕ پٮ۪وان بچٲیِتھ تھاوُن۔ صحابہ کرام، تِمن تہِ ٲسۍ حالات سانہِ کھۄتہٕ زیادٕ۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا اسلام قبول کران اور ابو جہل چھُ بُلاوان، اور بیٚیہِ ٲس نہٕ عربٕچ خاتوٗن کینٛہہ، سۄ ٲس یمنہٕ پٮ۪ٹھ آمٕژ، تٔمِس اوس نہٕ پنُن خاندان کانٛہہ تتہِ، پنُن قبیٖلہٕ کانٛہہ تتہِ، یُس تٔمِس ساتھ دِیہِ ہا۔ ابو جہلن دوٚپ، اس لیے گۄڈٕ انن یِہوٚے رٔٹِتھ، اگر أمِس پٮ۪ٹھ سختی کرٕ، خبر باقٕے ما کھوژن اسلام قبول کرنس، باقٕے ما کرن خود بخود انکار رسول پاک علیہ الصلوۃ والسلامن۔ ییٚمہِ ساتہٕ حضرت سمیہ بُلاونہٕ آیہِ، اے سمیہ، ژٕ کر اسلامس انکار، نبیس کر انکار، قرآنس کر انکار۔ سمیہ چھس فرمان، ابو جہل، یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، ژٕ کر کیٛاہ چھُے کرُن، مگر سمیہ ہیٚکہِ نہٕ ایمان گوٲیِتھ کینٛہہ۔ اے سمیہ، چانٮ۪ن دۄشوٕنی زنٛگن گنٛڈٕ بہٕ رزٕ اور تِمن رزن یِن گُرِ گنٛڈنہٕ، اور اگر ژٕ انکار کرکھ، تِمن دۄشوٕنی گُرٮ۪ن دِمو زیٖر، چٲنِس جسمس گژھن زارٕ، أتھۍ حالس منٛز گژھکھ ژٕ ییٚمہِ دُنیا منٛز روان۔ سمیہ چھس فرمان، فاقض ما انت قاض، کر ابو جہل کیٛاہ چھُے کرُن، انما تقضی هذه الحیاة الدنیا، یہِ ژٕ کٔرِتھ ہیٚککھ زیادٕ کھۄتہٕ زیادٕ دُنیٲوی زندگی منٛز، آخرتس منٛز چون بس چھُنہٕ چلن وول کینٛہہ، کر کیٛاہ چھُے کرُن۔ سمیہ انکار دینس کرِ نہٕ کینٛہہ۔ سمیہ یُس پروردگار مون، ییٚمِس رب سٕنٛز وحدانیت تٔمۍ قبول کٔر، سمیہ ہیٚکہِ نہٕ واپس پھِرِتھ کینٛہہ۔ ابو جہل چھُ برابر یِہوٚے عمل کران۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا سۄ آیہِ گنٛڈنہٕ گُرٮ۪ن کُنتھ۔ حضرت سمیہ چھِ انکار کران۔ ابو جہل ملعون چھِ تیٖر لگاوان شرم گاہس اور امہِ بعد چھِ گُرٮ۪ن یِوان زیٖر دِنہٕ۔ تِم گُرۍ چھِ دوران۔ سمیہ رضی اللہ تعالیٰ عنہا چھِ زٕ ٹُکڑٕ گژھان، دو لخت چھِ سمیہ رضی اللہ عنہا گژھان، مگر دیٖن چھنہٕ ترٛاوان کینٛہہ۔ امیُک معنی گوٚو کہِ ہر دورس منٛز ٲسۍ مسلمانن خلاف حالات۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ، حضرت زنیرہ رضی اللہ تعالیٰ عنہا، حضرت نہدیہ رضی اللہ تعالیٰ عنہا، یِم چھِ تِم صحابیات یِمو پنٕنۍ زندگی قربان کٔر، مگر اسلامس خلاف یِمو کانٛہہ عمل کٔر نہٕ کینٛہہ۔ أسۍ چھِ تِمن حالات موافق۔ اگر صحابہ کرام تہِ یِم حالات کٮ۪ن موافقتن آسن انتظار کران، تیٚلہِ آسہِ نہٕ یہِ کٔشیٖر با ایمان کینٛہہ۔ أسۍ چھِ انتظار کران حالات گژھن ذرا موافق۔ سٲری حضرات چھِ أتھۍ انتظارس منٛز، حالات گژھن موافق۔ اللہ تعالیٰ چھُ صراحتاً فرماوان، اے ایمان والیو، الف لام میم، احسب الناس، کیٛاہ تۄہہِ کوٚروٕ گُمان لا الہ الا اللہ پٔرِتھ، ان یترکوا، أسۍ یِمو یوں ہی یَلہٕ ترٛاونہٕ، یوں ہی یِمو أسۍ جنتس منٛز دٲخل کرنہٕ؟ کیٛاہ ولما یأتکم مثل الذین خلوا من قبلکم، وُنہِ آیہِ نہٕ تۄہہِ پٮ۪ٹھ تِم حالات کینٛہہ یِم تۄہہِ برونٛٹھ ایمان والٮ۪ن پٮ۪ٹھ حالات آیہِ، تۄہہِ برونٛٹھ قومن تہٕ تۄہہِ برونٛٹھ اُمتن پٮ۪ٹھ حالات آیہِ۔ مستہم البأساء والضراء وزلزلوا، تِم آیہِ جھنجھوڑنہٕ، تِم آیہِ حالاتن منٛز گرفتار کرنہٕ۔ کینٛہہ انبیاء کرام یقتلون النبیین بغیر الحق، ییٖژاہ مقدس جماعت، اتھ منٛز آیہِ کینٛہہ افراد شہید کرنہٕ، کینٛہہ انبیاء کرام آیہِ آرٕ سۭتۍ چیرنہٕ، اور وکأین من نبی قاتل معه ربیون کثیر، کۭتیاہ انبیاء کرام اور کۭتیاہ اولیاء عظام، اللہ تعالیٰ فرماوان، تِم آیہِ سانہِ وتہِ منٛز بے انتہا پریشان کرنہٕ، تِمن سۭتۍ آو جدوجہد کرنہٕ، تِم آیہِ بے انتہا ستاونہٕ۔ اے ایمان والو، کیٛاہ چھُو تُہۍ چھِوا دپان ایمان کوٚر قبول، وۄنۍ گژھِ بس یِہوٚے جنتس منٛز سون دٲخلہٕ؟ ام حسبتم ان تدخلوا الجنة، کیٛاہ تُہۍ چھِوا دپان أسۍ گژھو جنتس منٛز دٲخل؟ ولما یأتکم مثل الذین خلوا من قبلکم مستہم البأساء والضراء وزلزلوا حتی یقول الرسول والذین آمنوا معه متی نصر اللہ۔ تِمو دِژ کرٛٮ۪کھ کہِ کر گژھِ خۄداے سٕنٛز مدد نٲزِل۔ ییٚلہِ امتحانات مکمل گٔے، اللہ تعالیٰ فرمان، الا ان نصر اللہ قریب، وۄنۍ چھِ سٲنۍ مدد قریب۔ پتہٕ گوٚو بدرس منٛز مدد، حنینس منٛز مدد۔ مگر گۄڈٕنیتھ چھُ پٮ۪وان انسانس قربٲنی دِنۍ۔ یوں چھُنہٕ اللہ تعالیٰ انسان سُنٛد ایمان توٚتامتھ کمالس واتناوان کینٛہہ، یوٚتام نہٕ انسان قربٲنی پیش کرِ۔ أسۍ چھِ حالاتٕچ موافقت ژھانڈان۔ یِم انسان حالات کہِ موافقتس انتظار کرن، تِم کرن قیامتس تام انتظار، تِمن شاید عمل تہٕ دیندٲری تیٚلہِ زانٛہہ نصیب گژھِ نہٕ کینٛہہ، اس لیے کہ حالات بگڑن وۄنۍ۔ اور لوٚگ بگاڑ یِنہِ، حالاتن منٛز لوٚگ بگاڑ یِنہِ، مسلمانن خلاف گٔے اقوام تیار، مسلمانن خلاف چھِ شدت اختیار یِوان وۄنۍ کرنہٕ، تہٕ بل وۄنۍ ہیٚکن نہٕ حالات سازگار گٔژھِتھ کینٛہہ، نہ ٲسۍ کُنہِ دورس منٛز، ہاں کُنہِ ساتہٕ ٲسۍ کم پہمتھ، البتہ ہر دورس منٛز ٲسۍ حالات۔ یِم پیشن گویی کرے نبی پاک علیہ الصلوۃ والسلامو کہ دیندٲری اختیار کرٕنۍ چھِ تیٖژ مشکل ٲخری دورس منٛز، یوٗتاہ مشکل اتھس منٛز اکھ نارٕ تیٚنٛگُل تھاوُن چھُ مشکل۔ کوٗتاہ مشکل چھُ؟ فرموو، امہِ کھۄتہٕ زیادٕ آسہِ انسانس دیٖنس پٮ۪ٹھ ڈٹ کر زندگی گُزارٕنۍ مشکل۔ سورُے فضا آو دیٖنس خلاف کھڑا کرنہٕ، کِنہٕ غلط چھُ؟ کالجس منٛز گژھن کانٛہہ نوجوان، اگر دیندار آسہِ، سٲرٕے فضا چھس مُخٲلف۔ سکوٗلٕکۍ ٹیٖچر تہِ مُخٲلف، سکوٗلٕکۍ سٹوڈنٹس تہِ مُخٲلف، سکوٗلُک اکھ اکھ فرد چھُس مُخٲلف۔ کانٛہہ تاجر گژھِ کھڑا، دیٖنہٕ مُطابق کرِ پنٕنۍ تجارت، أمِس چھُ سورُے فضا مخالف اتھ دیٖندٲری۔ کانٛہہ انسان گژھِ کھڑا، بہٕ ہسا کرٕ نکاح شریعت و سنت مطابق، سٲرٕے فضا چھس مخالف، پنٕنۍ تہِ مخالف تہٕ غٲر تہِ مخالف۔ اس لیے حالات بنن نہٕ بہتر کینٛہہ۔ بہرحال، یُس حضرتو پیشن گویی کریاے کہ ٲخری دورس منٛز گژھِ تیوٗتاہ ظلم مسلمانن پٮ۪ٹھ، تیٖژاہ شدت یی یِمن خلاف اختیار کرنہٕ، اکھ قدم آسہِ نہٕ جاے ترٛاونس یتھ جایہِ نہٕ ظلم آسہِ کینٛہہ۔ ییٚلہِ مسلمان بے انتہا تنگ گژھن، پریشان گژھن، پتہٕ آسن تِم کٲنٛسہِ قائدس، کٲنٛسہِ رہبرس تلاش کران، یُس یِہنٛز قیادت سنبھالہِ ہا۔ آسن پریشان مسلمان، کانٛہہ گژھِ وۄنۍ فردا میلُن تیُتھ، کانٛہہ تیُتھ قلندرا گژھِ میلُن، یُس اسہِ سنبھٲلِتھ تھاوِ۔ بہرحال تلاش کرن مدینہ طیبہس منٛز، تتہِ آسہِ حضرت مہدی۔ تِم کرن ہجرت تتہِ، واتن مکہ شریف، مکہ شریف پٮ۪ٹھ بیٚیہِ واپس مدینہ طیبہ۔ بعضن روایتن منٛز ووٚن بیٚیہِ گژھن واپس مکہ شریف اور تتہِ کرنکھ بہرحال کینٛہہ افراد تِمن پہچانن، حجر اسودس تہٕ رکن یمانی درمیان یی تِمن سۭتۍ بیعت کرنہٕ۔ مگر یہِ کر گژھِ؟ ییٚلہِ سورُے کائنات آسہِ ظلمہٕ سۭتۍ آمٕژ بٔرِتھ، مسلمانن خلاف ییٚلہِ سورُے فضا آسہِ آمٕژ کھڑا کرنہٕ۔ فرمو رسول پاک علیہ الصلوۃ والسلامو، انسان گُزرِ قبرستان کِنہِ، پتہٕ آسہِ یِمن قبرستان والٮ۪ن خطاب کران، یا لیتنی مکانک، ہاے کاش بہٕ آسہٕ ہا تُہنٛدِ جایہِ، یعنی بہٕ آسہٕ ہا موٗدمُت، تُہۍ اگر زِندٕ ٲسِو، یِم حالات تہٕ یہِ ظلم و ستم آسہِ ہا نہٕ مےٚ وٕچھُن کِہیٖنۍ۔ اسے چھُ اَسہِ بہرحال وٕنکیٚس چھِ حالات ذرا سازگار، سازگار معنی أسۍ ہٮ۪کو وٕنہِ تہِ عمل کٔرِتھ۔ تِم پیچیدہ حالات آیہِ نہٕ کینٛہہ، پردس پابندی لٔج نہٕ کینٛہہ، نمازن پابندی لٔج نہٕ کینٛہہ۔ بہرحال اکھ دور واتہِ یِم حالات تہِ گژھن برپا۔ البتہ اَسہِ چھُ تمہِ برونٛٹھٕے پنُن دیٖن سنبھٲلِتھ تھاوُن، پنُن گرٕ سنبھٲلِتھ تھاوُن، پنٕنۍ اولادن رٕژ تربیت کرٕنۍ، تاکہِ پگاہ اگر کانٛہہ تہِ مُشکِل کڑی کھڑا گٔے، میون اولاد گژھِ نہٕ کُنہِ بے دیٖنی ہُنٛد شکار گژھُن کینٛہہ، میٲنۍ بیٹی گٔژھ نہٕ الحادٕچ تہٕ بے دیٖنی ہٕنٛز شکار گژھٕنۍ کینٛہہ۔ بخارا تہٕ تاشقندس منٛز کم کم حالات آیہِ، تِم مسلمان ٲسۍ تتہِ باہوش، تِمو کٔر واریاہ زیادٕ محنت، تِمو تھوو پننٮ۪ن نسلن ہُنٛد دیٖن محفوٗظ۔ مگر أسۍ کٔشیٖرِ وٲلۍ چھِنہٕ تیٖتۍ مضبوٗط کینٛہہ۔ تِم ٲسۍ انڈر گراؤنڈ کمرٕ بناوان اور پٮ۪ٹھٕ ٲسۍ تتہِ شراب خان لگاوان، 6-6 رٮ۪تن، 2-2 ؤرین ٲسۍ غذا تور واتناوان، پٮ۪ٹھٕ ٲسۍ شراب لگاوان اور پٮ۪ٹھٕ ٲسۍ بہرحال تِم ناچ نغمہٕ لاگان، تاکہِ اگر کانٛہہ انسان اورٕ آو حکوٗمتُک، تِم گژھن نہٕ گُمان تہِ کرٕنۍ کینٛہہ، یتھ تلہٕ کنہِ چھِ قرآنِ پاکٕچ تعلیٖم یِوان دِنہٕ۔ حفاظ ٲسۍ تِمو، تِم ٲسۍ قرآنِ پاک زٲلمٕتۍ تتہِ۔ تتہِ اوس نہٕ کانٛہہ قرآنُک نسخہٕ باقٕے کینٛہہ۔ البتہ یِمن حفاظن سیٖنس منٛز قرآن اوس، تِم ٲسۍ تِمن پرناوان۔ تِم معصوٗم بچہٕ ٲسۍ قرآنِ پاک زبٲنی یاد کران، تِمو اوس نہٕ قرآنُک نسخہٕ وٕچھمُت کینٛہہ۔ اکھ عالم فرمان، یُتھُے تِم حالات تتہِ ٹھیٖک گٔے، پتہٕ گوس بہٕ تور اور پتہٕ ووٚن مےٚ أکۍ صاحبن، فلٲنی ادارس منٛز گژھو، تتہِ کر آز أکِس حافظ صٲبس امتحان ژٕ۔ یُتھُے بہٕ گوس، حضرت فرمان، مےٚ اوس جیب سایز قرآنِ پاک پننِس چندس منٛز موجود۔ یُتھُے مےٚ قرآنِ پاک کھوٗل اور تٔمِس بچس ووٚنُم، بیٹا، ییٚتہِ پٮ۪ٹھ پَر یہِ قرآنِ پاک ژٕ۔ سُہ بچہٕ اوس خاموشی سان کھڑا، تٔمۍ ہیوٚک نہٕ قرآنِ پاک پٔرِتھ کینٛہہ۔ مےٚ دوٚپ تِہنٛدٮ۪ن اساتذہن، تُہۍ چھِو وَنان یہِ چھُ حافظِ قرآن، أمِس چھُنہٕ قرآنِ پاک پٮ۪ٹھ قرآن تگان پَرُن، تہٕ حافظ کپٲرۍ چھُ یہِ؟ تِمو دوٚپ، حضرت، أمۍ چھُنہٕ قرآنِ پاک وٕچھمُت، یہِ کِتھ پٲٹھۍ ہیٚکہِ قرآنِ پاک پٮ۪ٹھ تلاوت کٔرِتھ؟ أمۍ چھُ زبٲنی قرآن یاد کوٚرمُت۔ تُہۍ ؤنِو أمِس زبٲنی کانٛہہ آیات، فر فر نیٖوٕنۍ یہِ قرآنِ پاک پٔرِتھ۔ مگر أسۍ چھِنہٕ تیٖتۍ مضبوٗط کینٛہہ۔ اس لیے چھُ بہرحال عرض کوٚر مےٚ، أسۍ چھِ مکمل، اسلامُک معنی گوٚو مکمل فرما بردٲری اختیار کرٕنۍ، مکمل اطاعت، مکمل فرما بردار پننِس رۄب سُنٛد بنُن۔ تہٕ یہِ چھُ نمازو سۭتۍ سون سٲری مسائل حل گژھن وٲلۍ کینٛہہ۔ اس لیے کہ یۄس دعوت رسول پاک علیہ الصلوۃ والسلامو دِژ، یُس دیٖن اَسہِ رب العالمیٖنن عطا کوٚر، تتھ دیٖنس منٛز چھنہٕ خٲلی نمازے ہوت کینٛہہ۔ کٔرِو قرآنِ مقدسس مطالعہ، تتہِ چھا نمازٕے ہوت لبنہٕ یِوان؟ تتہِ چھِ واریاہ احکام۔ نبی پاک علیہ الصلوۃ والسلامن احادیث پٔرِو، تتہِ چھنہٕ خٲلی نمازن ہٕنٛز اہمیت آمٕژ بیان کرنہٕ کینٛہہ، تتہِ آیہِ مکمل دیٖنٕچ اہمیت بیان کرنہٕ۔ تتہِ آو پوٗرٕ دیٖن اسہِ عطا کرنہٕ۔ البتہ سٲنۍ معاشرت چھِ بالکل تباہ لٔجمٕژ گژھنہِ۔ ہر مذہبس چھِ پنٕنۍ کینٛہہ اصوٗل آسان، تِمنٕے اصوٗل اپناونس چھِ اکھ معاشرت ونان، اکھ معاشرٕ تیار گژھان۔ أسۍ مسلمان چھِنہٕ بہرحال خۄد کانٛہہ چیٖز اختیار کران کینٛہہ، اَسہِ چھُ پروردگارن اکھ مذہب عطا کوٚرمُت۔ أسۍ چھِ تتھ منٛز آمٕتۍ ہیٚچھناونہٕ، تُہنٛز زندگی، تُہنٛد لباس، تُہنٛز سونٛچ، تُہنٛد اولاد اور تُہنٛز اُٹھک بیٹھک، تُہنٛز خوشی و غمی کِژھ گژھِ آسٕنۍ۔ تِم تمام اسلامٕکۍ تِم قوانین اپناونس چھُ معاشرت ونان۔ مگر سٲنۍ معاشرت، یہِ چھِ بالکل تباہ۔ اَسہِ اگر وۄنۍ اسلامس سۭتۍ تعلق چھُ، بس نمازن ہٕنٛدِس حدس تام چھُ یہِ محدوٗد۔ صحیح چھا کِنہٕ غلط چھُ؟ خبر تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ اگر وۄنۍ اَسہِ اسلامس سۭتۍ تعلق، بس نمازن تامتھ۔ ملٲزم حضراتن، دُکاندارن اور باقٕے افرادن، یِم تہِ سٲری حضرات چھِ، باقٕے دیٖن چھُنہٕ سانہِ زندگی منٛز لبنہٕ یِوان کینٛہہ۔ اتھے سٲنۍ حضرت فرماوان کہ أزِکۍ مُسلمان، أسۍ ہٮ۪کو نہٕ کانٛہہ عملی اسلامُک نموٗنہٕ پیش کٔرِتھ کینٛہہ۔ اگر کانٛہہ غٲر ونہِ ہے، اسہِ ہٲیتو اسلام کُنہِ زندگی منٛز، أسۍ ہٮ۪کوس نہٕ ہٲیِتھ کینٛہہ۔ کِنہٕ ہیٚکٮ۪س کانٛہہ ہٲیِتھ؟ کانٛہہ ذات ہٮ۪کوسا پیش کٔرِتھ؟ کانٛہہ زندگی ہٮ۪کوس نہٕ پیش کٔرِتھ کینٛہہ۔ یہِ کیٛاہ چھُ؟ یہِ اکھ مکمل مُسلمان، أمۍ سُنٛد اُٹھک، أمۍ سُنٛد بیٹھک، أمۍ سُنٛد تجارت، أمۍ سُنٛد ملازمت، أمۍ سُنٛد گران، یہِ چھُ سورُے بس اسلامُک اکھ نموٗنہٕ، یہِ چھُ اسلامُک اکھ ڈھانچہ۔ أمِس کُن وٕچھ، یِہوٚے چھُ بس اسلام۔ أسۍ ہٮ۪کوس نہٕ بیان کٔرِتھ کینٛہہ، أسۍ ہٮ۪کوس نہٕ کانٛہہ انسان ہٲیِتھ کینٛہہ۔ ہاں، کتابن منٛز ہٮ۪کوس ہٲیِتھ۔ اگر آز سٲنِس نبی سٕنٛدۍ اخلاق چھِ وَنٕنۍ، تہٕ فلٲنی کتاب پر۔ اگر سٲنِس نبی سٕنٛز تجارت چھِ وٕچھِنۍ، فلٲنی کتاب پر۔ اگر سٲنِس نبی سٕنٛز زندگی چھے پرٕنۍ، فلٲنی کتاب کر مطالعہ۔ اگر سٲنِس نبی سٕنٛز نماز چھے پرٕنۍ، فلٲنی نماز چھے وٕچھِنۍ، فلٲنی کتاب کر مطالعہ۔ اگر سٲنِس نبی سٕنٛز سخاوت چھے وٕچھِنۍ، فلٲنی کتاب کر مطالعہ۔ تہٕ یِم تمام چیٖز ہٮ۪کوس أسۍ کتابن منٛز ہٲیِتھ، مگر زندگی منٛز ہٮ۪کوس نہٕ ہٲیِتھ کِہیٖنۍ۔ اتھے سٲنۍ حضرت فرمان، مسلمانی در کتاب، مسلمان در گور۔ آز چھِ یِم حقیٖقی مُسلمان، تِم چھِ قبرن منٛز۔ حضرت امام غزالی، حضرت شیخ العالم، حضرت ہمدانی علیہ رحمہ، یِم تمام مُسلمان یِم ٲسۍ، تِم چھِ قبرن منٛز آز۔ اور مسلمانی در کتاب، مُسلمانی چھِ آز کتہِ؟ کتابن منٛز۔ اسلام چھُ کتابن منٛز، زندگین منٛز چھُنہٕ کینٛہہ۔ اس لیے چھُ اَسہِ اپناوٕنۍ یِم چیٖز۔ اَسہِ چھُنہٕ خٲلی نمازن پٮ۪ٹھ یوت مطمئن روزُن کینٛہہ، گۄڈٕنیتھ چھُ اَسہِ عقائدن پٮ۪ٹھ مضبوٗط محنت کرٕنۍ۔ اس لیے کہ یۄس اکھ یلغار آیہِ یتھ نونہال نسلہِ خلاف، سُہ چھُ بس گۄڈٕنیتھ چھُ یِہُنٛد عقیٖد آمُت پامال کرنہٕ۔ یِمن عقیٖدس خلاف یُس مُسلمانن عقیٖد چھُ، یِم سٲنۍ بُنیٲدی عقائد چھِ، تِمن خلاف آیہِ نونہال نسل تیار کرنہٕ۔ یِمن چھُ اللہ تعالیٰ سٕنٛدِس عقیٖدس خلاف چھِ یِوان ذہن تیار کرنہٕ، نبی سٕنٛدِس مُقدس رسالتس خلاف یِوان ذہن تیار کرنہٕ، آخرتس خلاف یِوان ذہن تیار کرنہٕ۔ بہرحال، اوے چھُ سانہِ کٔشیٖرِ منٛز الحاد تیز رفتٲری سان پھٔہلان۔ ایتھیزم کوٗتاہ تیز رفتٲری سان پھٔہلان، أسۍ ہٮ۪کو نہٕ انداز تہِ کٔرِتھ کینٛہہ۔ وجہ کیٛاہ؟ أسۍ مُسلمان چھِ بالکل پننیو اولادو نِش لاپرواہ گٔمٕتۍ۔ اَسہِ چھُنہٕ کانٛہہ پرواہ کینٛہہ۔ یُس مذہب مےٚ اللہ تعالیٰ ہن عطا کریاو پننہِ کرمہٕ سۭتۍ، اور یُس مےٚ نسل در نسل میلیو، یُس یہِ وراثتی مےٚ اسلام میلیو، یہِ وراثت گژھِ میانٮ۪ن اولادن منٛز تہِ موجود روزٕنۍ۔ أسۍ چھِنہٕ امیُک غم کران کینٛہہ، یہِ کِتھ پٲٹھۍ روزِ موجود۔ اتھ خٲطرٕ ٲس مےٚ اکھ محنت کرٕنۍ، مےٚ ٲسۍ کینٛہہ چیٖز اپناوٕنۍ، ییٚمہِ ذٔریعہٕ میانٮ۪ن اولادن منٛز تہِ یہِ ایمان محفوظ روزِ، سُہ تہِ روزِ لا الہ الا اللہ قٲیلٕے، سُہ تہِ روزِ نبیَس پنُن رہبر و رہنما مانن وول، سُہ تہِ مانہِ آخرتٕچ زندگی۔ تہٕ بل اتھ خلاف گٔے نہٕ کٕہٕنۍ تہِ محنت، اتھ موافق گٔے نہٕ کٕہٕنۍ تہِ محنت۔ یہِ لۄکُٹ بچہِ ییٚمہِ ساتہٕ أمِس طوطلی زبان آیہِ، یہِ آو تُلنہٕ، یہِ آو کُنہِ بٔڑِس سکوٗلس حوالہٕ کرنہٕ، اور تِم ظٲلِم کیٛاہ چھِ ہیٚچھناوان تتہِ؟ تِم چھِکھ دپان بہرحال ڈسکو تہٕ ڈانس، اور یِمن عقائدن خلاف آیہِ تِم تیار کرنہٕ۔ اور وۄنۍ چھُ بل کٕم کٕم چیٖز مُسلمان چھِ لاپرواہ اور غٲفِل۔ وۄنۍ دپان أکِس ہفتس چھِ یِمن، تۄہہِ بوٗز نا یُس اعلان درٛاو، یہِ کیٛاہ چھُ؟ یہِ چھُ سراسر سٲنِس اسلامس خلاف یِم چیٖز۔ مگر کۭتیاہ والدین گٔے تیار؟ یہِ کیٛاہ چھُ سانٮ۪ن اولادن سۭتۍ کران؟ اسہِ سوٗزیا یِم ایجوکیشن پرنہِ، انگریزی اور اردو اور میتھمیٹکس پرنہِ، مگر یہِ کُس تماشہٕ چھُ یِمن سۭتۍ یِوان کرنہٕ؟ أسۍ چھِنہٕ بیدار کینٛہہ۔ ییٚلہِ کھڑا گژھن بِچٲرۍ یِمے بے بس علماء کھڑا گژھن، عوام چھُ بالکل غٲفِل۔ اور یہِ یوگا اور یِم بہرحال کٕم کٕم چیٖز، بہرحال سارنٕے چھُ معلوٗمٕے، تُہۍ چھِو سانہِ کھۄتہٕ زیادٕ یِم خبر بوزان، مگر کۭتیاہ چھِ بیدار؟ یہِ کیٛاہ مسلہٕ چھُ؟ اَسہِ گژھِ ہا وٕنکیٚس تیار گژھٕنۍ، یِم تمام چیٖز وٕچھِتھ گژھِ ہا اَسہِ بالکل أسۍ پۄختہٕ اِرادٕ کرٕنۍ کہِ مےٚ سپدیو معلوٗم کہِ یِمن ادارن منٛز چھُنہٕ خٲلی یِوان تعلیٖمٕے یوت دِنہٕ کینٛہہ، یِمن ادارن ہُنٛد مِشن چھُ کہِ یہِ مُسلمان نسل گژھِ نہٕ اسلامس سۭتۍ واسطہٕ تھاوٕنۍ کینٛہہ، یِم گژھن اسلام نِش محروم گژھٕنۍ، یِم گژھن نبیَس تہٕ خۄدایَس انکار کرن وٲلۍ بنٕنۍ، یِم گژھن قرآنس انکار کرن وٲلۍ بنٕنۍ۔ مگر أسۍ چھِنہٕ بیدار گژھان کینٛہہ۔ پٔتمہِ لٹہِ اوسُس بہٕ أکِس امریکہٕچ أکِس لیڈی ہُنٛد رپورٹ پران، بلکہِ تٔمۍ چھُ مُسلمان خواتیٖنن خطاب اکھ کوٚرمُت۔ مگر بڑٕ زبردست درد انداز چھُ تٔمۍ خطاب کوٚرمُت۔ سۄ ٲس کرسچن گۄڈٕنیتھ، پتہٕ کوٚرُس اللہ تعالیٰ ہن اسلامٕچ دولت نصیب۔ پتہٕ چھِ سۄ تمام اُمت چٮ۪ن ماجن اکھ پیغام روان کران، اے اُمت مسلمہ چو ماجو، یا یوں ونو، اے اُمت مسلمہ کیو والدینو، میٲنۍ گُزٲرِش چھِ، یہِ چھِ سۄ کرسچن لیڈی، ییٚلہِ ایمان قبوٗل کران، تمہِ بعد یہِ پیغام جٲری کران، اے مسلمان والدینو، میٲنۍ گُزٲرِش چھو، شراکھ أنۍزیو پننیو اتھو سۭتۍ، نیٖزیوکھ پنٕنۍ اولاد ذبح کٔرِتھ، مگر کُنہِ مشنری سکوٗلس تہٕ کانوینٹ سکوٗلس یِنہٕ پنٕنۍ اولاد تُہۍ حوالہٕ کٔرِو۔ بہٕ چھُسو زانان، مےٚ چھُ معلوٗم یِہِنٛدۍ عزائم تہٕ یِہِنٛدۍ مشن کیٛاہ چھِ۔ یہِ چھُ سورُے نبیَس تہٕ اسلامس خلاف اکھ طبقہٕ یِوان اَتہِ تیار کرنہٕ۔ مگر أسۍ چھِنہٕ ٹس سے مس گژھان کینٛہہ۔ میٲنِس اولاد سُنٛد ایمان لُٹیو، میانہِ بیٹی ہُنٛد لباس لُٹیو، أسۍ چھِنہٕ حساس تہٕ بیدار گژھان کینٛہہ۔ امہِ بعد ییٚلہِ نتائج نہ نیرن، پتہٕ دِیِو تُہۍ تہِ بُتھِ بُتھِ، تہٕ أسۍ تہِ آسو بُتھِ بُتھِ دِوان۔ اس لیے کہ وُنہِ چھِ یِم حالات پوشیدہ۔ ییٚلہِ یِہُنٛد أنٛدروٗن کھُلہِ، پتہٕ آسو أسۍ سٲری بس خون کے آنسو روان، مگر پتہٕ آسہِ نہٕ کٕہٕنۍ تہِ تِمن کانٛہہ ویلیو تتھ ودنس کینٛہہ۔ سون اوٚش بہاوُن دی نہٕ پتہٕ کٕہٕنۍ تہِ کانٛہہ۔ اس لیے چھُ وُنہِ یہِ پوٗنٛجی تقریباً سٲنِس قابوس منٛز۔ مکاتب کرو مضبوٗط پننٮ۪ن پننٮ۪ن علاقن منٛز۔ خٲلی چھُنہٕ پنٕنۍ اولاد قرآنٕے یوت پرناوٕنۍ کینٛہہ۔ آز چھُ آمُت باطل علمی انداز۔ تِم چھِ اللہ تعالیٰ ہس خلاف آز دلٲیِل دِوان علمی انداز۔ ہے وٕچھِو سا مسلمانو، ہٲیتو سائنٹیفکلی پروف دیٖتو خۄدا سٕنٛدِس ذاتس پٮ۪ٹھ۔ چھا ونان کِنہٕ کِہیٖنۍ نہٕ؟ اور یُس نوجوان ساینس پرن وول آسہِ، تٔمِس کیٛاہ پتہ؟ سُہ واقعی ساینسن دیُت نہٕ آز تام پروف کٔرِتھ کینٛہہ۔ کانٛہہ ساینسی پروف چھُنہٕ خۄدا سٕنٛدِس ذاتس پٮ۪ٹھ کینٛہہ۔ تٔمِس کیٛاہ بِچٲرِس معلوٗم؟ یُس ساینس بحث کران، سُہ چھُ خلقس سۭتۍ کران، خالقس سۭتۍ نہٕ کینٛہہ۔ خبر سمجھ آو تۄہہِ؟ یُس ساینسُک موضوع چھُ، سبجیکٹٕے ساینسُک چھُ، سُہ کیٛاہ چھُ؟ خلق، خالق نہٕ کینٛہہ۔ تٔمِس چھَنہٕ پَیی بِچٲرِس، واقعی کانٛہہ ساینسی پروف چھُنہٕ خۄدا سٕنٛدِس ذاتس پٮ۪ٹھ کینٛہہ۔ سُہ چھُ اِنکار کران۔ یُس آخرتس پٮ۪ٹھ آسہِ کانٛہہ ساینسی پروف، سُہ چھُ بِچور بے بس گژھان۔ تٔمِس کیٛاہ معلوٗم، یِم تمام چیٖز چھِ غیبس سۭتۍ تعلق تھاوان۔ اس لیے چھُ بہرحال واریاہ نوجوان أنٛدرۍ أنٛدرۍ بِچٲرۍ تیار گٔمٕتۍ۔ أڑۍ چھِ کرسچن بنیمٕتۍ، أڑۍ چھِ ایتھسٹ بنیمٕتۍ، مگر بہرحال أڑۍ چھِ نمایاں گٔمٕتۍ تہٕ أڑۍ چھِ اکثر چھِ پوشیدہ۔ اس لیے چھِ أسۍ وُنہِ تہِ، أسۍ ہٮ۪کو وُنہِ تہِ یہِ ملت بچٲیِتھ، أسۍ ہٮ۪کو وُنہِ تہِ یہِ کٔشیٖر بچٲیِتھ۔ کرُن کیٛاہ چھُ؟ زیادٕ بٔڑ بار کانٛہہ محنت چھَنہٕ کرٕنۍ کینٛہہ۔ ہر علاقس منٛز ہر باشعوٗر فرد گژھن کھڑا اور پننٮ۪ن پننٮ۪ن علاقن منٛز چھِ مضبوٗط مکاتب قٲیِم کرٕنۍ۔ مضبوٗط مکاتب، یہِ نہٕ کینٛہہ کہِ مولوی صٲب تھوو سُہ پرنایہِ أمِس الف با تا ثا، الحمدللہ رب العالمین، نیر سا بیٹا چھُٹی، نہ۔ والدین گژھن تیار، مضبوٗط استاد تھٲیِن مکاتبن منٛز، یِم اساتذہ أمِس اولادس ہیٚکن صحیح عقیدٕچ تعلیٖم دِتھ، یِم اساتذہ أمِس صحیح رہبری و رہنمٲیی کرن۔ اگر یہِ 8 گھنٹن یا 6 گھنٹن سکوٗلس منٛز آسہِ، یہِ گژھِ پتہٕ واپس یُن، أمِس گژھِ 2 گھنٹن یا 1.5 گھنٹس تقریباً استاد اسلٲمی تعلیٖم دیُن، اکھ قرآن تہِ پرناوُن شاندار، بیٚیہِ گژھِ یہِ اسلٲمی عقایدو نِش بالکل واقف یہِ سون بچہٕ آسُن، ورنہ ہیٚکہِ ملت بٔچِتھ کِہیٖنۍ تہِ۔ استاد صاحب اوس مےٚ اوترے ونان أکِس نفرٕ سُنٛد اکھ واقعہ۔ دوٚپُن، بہٕ ہسا اوسُس پنٕنۍ والد صٲبن أکِس سکوٗلس منٛز۔ تتھ سکوٗلس منٛز اوس سورُے فضا اسلامس خلاف۔ سُہ اوس یہوٗدٮ۪ن ہُنٛد سکوٗل۔ البتہ یُتھُے بہٕ واپس اوسُس یِوان، میون والد صٲب اوس کالچن مےٚ عقیدٕچ تعلیٖم دِوان۔ میانہِ بیٹا، بحیثیت مسلمان، اسہِ کیٛاہ عقیدٕ چھُ خۄدایس متعلق؟ اسہِ کیٛاہ عقیدٕ چھُ آخرتس اور انبیاء کرامن متعلق؟ پتہٕ یُتھُے مےٚ صُبحن پنُن ابوٗ گژھِ ہے سکوٗل ترٛاونہِ، مےٚ اوس سُہ وتہِ وتہِ گاڑِ منٛز آسان تعلیٖم دِوان، میانہِ بیٹا، میٲنِس نبی سُنٛد سُنتُک طریٖقہٕ چھُ یہِ، یِتھ پٲٹھۍ اوس میون نبی تناول فرماوان، یِتھ پٲٹھۍ اوس میون نبی لباس لاگان، یِتھ پٲٹھۍ اوس میون نبی آرام کران۔ فرمووُکھ، یُس سُہ سکوٗلٕچ تعلیٖم ٲس، تمیُک رنٛگ چڑیو نہٕ مےٚ پٮ۪ٹھ کینٛہہ۔ یۄس والد صٲبن مےٚ سۄ دردٕ سان تعلیٖم دِژ، سُہ رنٛگ آو میانہِ زندگی منٛز۔ میٲنۍ زندگی ڈلے سُنتن منٛز اور میٲنۍ زندگی ٲس پختہٕ عقیدٕ تھاوان واجِنۍ۔ مگر آز چھُنہٕ، بہرحال، اللہ تعالیٰ کٔرِنۍ سارنٕے رحم۔ وۄنۍ آز چھُنہٕ والدینن تہِ معلوٗمٕے بحیثیت مسلمان مےٚ کیٛاہ عقیدٕ چھُ، سُہ کیٛاہ تعلیٖم دی پننِس اولادس، ما ہیٚکٮ۪س دِتھ۔ اس لیے چھُ، اوے کوٚر مےٚ گُزٲرِش کہِ پننٮ۪ن پننٮ۪ن علاقن منٛز، أسۍ چھِ واریاہن علاقن ہٕنٛدۍ افراد، ہر علاقس منٛز، پننٮ۪ن پننٮ۪ن محلن منٛز، پننٮ۪ن بستین منٛز اکھ مضبوٗط مکتب کرو قٲیِم۔ بچین خٲطرٕ الگ اکھ مکتب، ییٚتہِ نوجوان بچی تہِ یِن، لۄکچہِ معصوٗم بچی تہِ یِن، اور بیٚیہِ چھُ لڑکن خٲطرٕ مضبوٗط مکتبُک نظام قٲیِم کرُن، یتھ مکتبس نصاب یعنی سیلبس بہتریٖن سے بہتریٖن آسہِ۔ خٲلی قرآن مقدسٕے یوت نہٕ کینٛہہ، خٲلی نورانی قٲعدے یوت نہٕ کینٛہہ، ییٚتہِ عقیٖدٕچ تعلیٖم یی دِنہٕ، ییٚتہِ خۄداے سٕنٛز توحیٖدٕچ تعلیٖم یی دِنہٕ، ییٚتہِ نبی سٕنٛدِ رسالتٕچ تعلیٖم یی دِنہٕ، ییٚتہِ آخرتٕچ تعلیٖم یی دِنہٕ۔ یہِ بچہٕ یُتھُے پتہٕ کُنہِ تہِ سکوٗلس منٛز گژھِ، کُنہِ تہِ مُلکس منٛز گژھِ، یہِ گژھِ نہٕ پننِس عقیٖدس سۭتۍ سمجھوتہ کرن وول بنُن کینٛہہ۔ یِژھ مضبوٗط تعلیٖم چھِ أمِس دِنۍ۔ یہِ چھُ أتھۍ معصوٗمیتس منٛز أمِس یہِ تعلیٖم دِنۍ۔ یِم ماہرِ نفسانیات چھِ، تِم چھِ ونان، 3 وُہٕرۍ پٮ۪ٹھٕے 13 ؤرین تام یِم نقوٗش أسۍ أمِس اولادس، أمِس بچس دِلس پٮ۪ٹھ لیکھو، تا عمر تام ہیٚکہِ نہٕ کانٛہہ انسان امہِ دِلہٕ منٛز یِم نقوٗش أمِس مٹٲیِتھ کینٛہہ۔ یہِ چھُ عمر، یتھ عمرِ منٛز أسۍ یہِ پنٕنۍ نسل ہٮ۪کون بچٲیِتھ۔ اس لیے بہرحال سکوٗل پرناوُن تہِ چھُ ٹھیٖکھٕے۔ آز ہیٚکہِ نہٕ، اگر أسۍ والدین ونو، ہے ناجٲیز چھُ، حرام چھُ کو ایجوکیشن، آز چھِنہٕ مانان کینٛہہ۔ بہرحال تقاریر کٔرۍ واریاہ، مگر أسۍ چھِنہٕ وُنہِ تہِ امہِ کہِ حلالٕکۍ قٲیِل کینٛہہ۔ کو ایجوکیشن صراحتاً حرام، حرام، حرام۔ ساسہِ لٹہِ چھُس بہٕ حرام اتھ قرار دِوان۔ یہِ چھَنہٕ جٲیز کینٛہہ، یہِ چھُ بالکل ضد اسلامس خلاف۔ امہِ سۭتۍ راے اسہِ نسلہٕ، نوجوانس نوجوانی لُٹے، نوجوان بیٹیُن عزت گوٚو تباہ و برباد۔ آز کیٛاہ چھِ نوجوان نکاح کرن وٲلۍ پریشان؟ کانٛہہ عفت، کانٛہہ محفوٗظ بیٹی گژھِ ہے مےٚ نکاحس منٛز میلٕنۍ۔ کیٛازِ چھُ پریشان؟ امیُک بُنیٲدی وجہ چھُ یہِ کو ایجوکیشن، اکوے سکوٗل، اکوے کلاس روٗم اور اکوے بینچ۔ ییٚمہِ سایڈٕ نوجوان تہٕ ییٚمہِ سایڈٕ نوجوان بچی، یہِ کیٛاہ مسلہٕ چھُ؟ کیٛاہ یہِ ہٮ۪کوکھ نہٕ سپریٹ کٔرِتھ کینٛہہ؟ مگر یہِ چھُ اکھ باطل، اکھ مضبوٗط اکھ سٲزِش کہِ ییٚلہِ أمِس نوجوانس اور أمِس نوجوان بچی لڑِ، یہِ نوجوان روزِ، أمۍ سُنٛد عزت ہیٚکہِ نہٕ محفوٗظ روٗزِتھ۔ تِم چھِ یژھنٕے یِہُنٛد عزت گژھِ تباہ و برباد گژھُن۔ یِم گژھن نہٕ دیٖنٕکۍ روزٕنۍ کینٛہہ، یِم گژھن نہٕ دُنیہٕکۍ روزٕنۍ کینٛہہ، یِم گژھن دانہٕ دانٕکۍ محتاج روزٕنۍ۔ یِم کرہوکھ شرابس منٛز مگن، یِم گژھن نالٮ۪ن منٛز آسٕنۍ پیٚمٕتۍ راتس، اور یِہنٛزٕ خواتیٖن ڈسکو ڈانسس منٛز، یِمن گژھِ نہٕ مستقبلٕچ فکر روزٕنۍ کینٛہہ۔ یِم گژھن نہٕ قوم کہِ فلاح و بہبوٗدی خٲطرٕ گُمان تہِ تھاوٕنۍ کینٛہہ کہِ اَسہِ ما چھُ ییٚمہِ قوم کہِ فلاح و بہبوٗدی خٲطرٕ کانٛہہ کردار ادا کرُن۔ یِم سٲری نوجوان اوے مست کرنہٕ، أڑۍ شرابس منٛز، أڑۍ لڑکِیَن منٛز، أڑۍ میوٗزکس منٛز، أڑۍ کمن تام بہرحال بدکٲرین منٛز۔ یِمن چھُنہٕ بِچارٮ۪ن نہ مستقبلٕچ پتہ اور نہ چھِ ییٚمہِ ملتٕچ تِمن کانٛہہ فکر۔ ورنہ اکھ نوجوان صلاح الدین ایوبی گوٚو کھڑا، اکھ انقلاب کوٚرُن برپا۔ یہودین چھُ وُنہِ تہِ دِلس داغ تہِ موجود، سُہ زخم چھُ موجود تِمن۔ اکھ نوجوان گوٚو بیدار اور سٲنۍ سٲری نوجوان چھِ بِچور مدہوش شرابس منٛز۔ أمِس شرٲبۍ نوجوانس کیٛاہ ونو، ژےٚ چھی قوم کہِ ملت خٲطرٕ کانٛہہ کردار ادا؟ یہِ چھُ بہرحال اکھ بٔڑ بار سٲزِش۔ اوے کوٚر مےٚ والدینن گُزٲرِش کہِ اگر نہٕ گرِ ہیٚکِو اسلامٕچ تعلیٖم دِتھ، مگر بہرحال کانٛہہ فرد کٔرِوُن کھڑا یُس مضبوٗط علم وول آسہِ، تٔمِس دٔپِو، چون احسان چھُ، چٲنۍ مِنت چھِ، أسۍ دِمہوے ژےٚ بہتریٖن تنخواہ، مگر سانہِ نسلہٕ گژھن بچنہِ۔ یہِ میٲنۍ بیٹی گٔژھ بچِنۍ، یہِ میون اولاد گژھِ بچُن۔ یہِ پرناون بہٕ دُنیا تہِ، مگر دیٖن نِش گژھِ نہٕ محروٗم روزُن کینٛہہ۔ یہِ چھُم خۄدایَن یہِ اولاد عطا کوٚرمُت۔ گۄڈٕ اگر یہِ میون بیٹا پرُن پرِ، یہِ گژھِ قانوٗنِ الٰہی پرُن، یہِ گژھِ تٔمِس پروردگارس نِش واقف گژھُن، یہِ گژھِ نہٕ تٔمِس نِش غٲفِل آسُن کینٛہہ، ورنہ پگاہ یی میٲنۍ گردن تتہِ رٹنہٕ قیامتُک۔ اکھ چھُ یہِ چیٖز کرُن۔ بہرحال وقت سپدیو، اکھ منٹ نِمہٕ بہٕ بیٚیہِ۔ دوٚیِم گُزٲرِش چھِ، یِم بٔڑۍ حضرات چھِ، یِم اَسہِ بہرحال، أسۍ چھِ سٲری تقریباً قرآن نِش اور قانوٗنِ الٰہی نِش غٲفِل۔ ہر بستی منٛز، ہر مسجد پاکس منٛز گژھن قرآنِ پاکٕکۍ درسٕکۍ حلقہٕ گژھٕنۍ جٲری۔ ہر بستی منٛز، ہر مسجد پاکس منٛز 10 منٹن روزانہ، یا روزانہ اگر فرصت چھنہٕ کینٛہہ، أسۍ چھِ بہرحال موبایلن سۭتۍ واریاہ وقت دِوان، کم سے کم ہفتس منٛز گژھِ أڑِس گھنٹس ہر مسجد پاکس منٛز درسِ قرآن گژھُن۔ أسۍ سٲری مسلمان گژھو سمجھِنۍ، میون خالق و مالک مےٚ نِش کیٛاہ چھُ یژھان، مےٚ زندگی کِژھ چھِ گُزارٕنۍ، مےٚ سونٛچ کِژھ چھِ تھاوٕنۍ، مےٚ جوٲنی کِژھ چھِ گُزارٕنۍ، میٲنۍ نماز، میون سونٛچ اور میٲنۍ دُنیٲوی زندگی کِژھ گژھِ گُزرٕنۍ۔ یہِ چھُ سورُے قرآنِ پاکس منٛز۔ اس لیے گژھو أسۍ قرآنس نِش تہِ واقف آسٕنۍ، ورنہ اگر نہٕ أسۍ علم روزِ پننہِ قانوٗنُک کینٛہہ، أسۍ اللہ تعالیٰ سٕنٛدۍ احکام أسۍ زانو نہٕ کینٛہہ، تیٚلہِ ہٮ۪کو نہٕ أسۍ یہِ ملت بچٲیِتھ کینٛہہ۔ اس لیے کٔر مےٚ گُزٲرِش ٲخرس منٛز اکھ، انشاءاللہ سٲری کرو ارادٕ، اگر کٕہٕنۍ یی نہٕ ساتھ، اکھ نفر تہِ ہیٚکہِ کھڑا گٔژھِتھ، سُہ تہِ ہیٚکہِ پننِس علاقس منٛز مکتب قٲیِم کٔرِتھ۔ ساسہٕ بٔدی افراد چھِ میانٮ۪ن نگاہن منٛز، یِم تنے تنہا کھڑا گٔے، تیٖتیٛاہ مضبوٗط مکاتب کٔرۍ تِمو قٲیِم۔ آز چھُ سورُے علاقہٕ رٔشک کران تتھ مکتبس پٮ۪ٹھ۔ اکھ فرد گوٚو کھڑا۔ اس لیے مہ دٔپِو نہ، ہۄکھ جُڑِ ہے، یکھ جُڑِ ہے، پتہٕ گژھٕ بہٕ کھڑا۔ نہ، اکھ فرد گٔژھِن کھڑا، اگر نہٕ کانٛہہ ساتھ دِوان وول چھُس۔ کٔرِو تُہۍ مکتب شروٗع، وٕچھِو اللہ تعالیٰ کۭژاہ محنت ہے، کٲم ہے تتھ مکتبس اور کۭژاہ نسلہٕ بچن تمہِ مکتب ذریعہٕ۔ اور دوٚیِم چیٖز، مساجد وٲلۍ اور مسجدن ہٕنٛدۍ ذمہٕ دار، ہر مسجد پاکس منٛز درسِ قرآنُک ہفتس منٛز کم از کم اکھ درس شروع کرناوُن، علماء نتھ کرناوُن، تاکہ نوجوان یِن، سٲری بزرگ یِن، أسۍ تہِ سمجھاو کہ قرآن پاک چھُ کیٛاہ، اللہ تعالیٰ کیٛاہ چھُ مےٚ نِش یژھان۔ اللہ تعالیٰ کرِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن لا إله